مقبول نِش خاص آمٕتۍ سپند۔ چھُے شفیع باعث ایجاد تخت و تاج، صاحب معراج، سرور انبیاء، تھاوتم حامدن منٛز سرخ رویا، سر بلند سرو۔ حضرت زہرا کٔرنو زیارت قبول۔ آمین۔ جناب زہرا کٔرنو یہِ پرُن قبول۔ آمین۔ جناب زہرا کٔرِن یتھ علاقس آباد۔ آمین۔ یتھ علاقس کٔرِن آباد۔ آمین۔ پوٗرٕ ڈلس کٔرِن آباد۔ آمین۔ الہی معبودا، شفیع مے مشکل کشا، یس یہِ مشکل تسٕنٛدۍ مشکل کر آسان۔ آمین۔ اللهم صل على محمد وآل محمد۔ دس بہٕ دُعا ذٲکِر سُنٛد۔ بہرحال، یہِ چھِ عنایت پروردگار سٕنٛز یتھ ڈلس، توتہِ چھِ مرثی پران۔ نتہٕ چھکھ اَسہِ کرٛاٹھ، اَسہِ چھِ وٲنٛس تہِ مۄکلان پتہٕ شہرس منٛز، وٲنٛس تہِ۔ ہوٚٹ گوٚو سہلٕے۔ ہاں؟ ہوٚٹ چھُ سہلٕے، ہوٚٹ چھُ گۄڈَے مۄکلان شہرس منٛز مرثی پرنس تہٕ وٲنٛسہِ ہٕنٛز چھَنہٕ کَتھٕے۔ توتہِ اللہ تعالیٰ تھٲینو تۄہہِ باصحت و سلام۔ اکثر وَنو بٔرِو زبان۔ تس بہٕ دُعا چھُ یہِ ذٲکِر سُنٛد۔ پنٕنہِ لطفہٕ سریٖر آرایہِ مُلکہِ ثنا دِل میون۔ بہٕ وَنہٕ زیادٕ مۄختصر۔ سریٖر اکھ گوٚو سوادٕ سۭتۍ، بیٛاکھ چھُ سیٖنہٕ سۭتۍ۔ اکھ گوٚو تخت، بیٛاکھ گٔے آواز۔ فرق چھِ سیٖنٕچ تہٕ سوادٕچ، مگر أمِس چھُ تخت وَنُن، أمِس چھُ تخت وَنُن، أمِس چھُ ممبر وَنُن، أمِس چھِ اَمہِ تختٕچ ذِکر کٔرِتھ یہِ دُعا کران، کرتن پنٕنۍ لطفہٕ سریٖر آرایہِ مُلکہِ ثنا دِل میون یا اللہ۔ دُنیہکِس کُنہِ تہِ تختس پٮ۪ٹھ اگر بیٚہمو، یہِ تخت چھُ فانی، یہِ چھُ ختم گژھن وول۔ دپان انسانس اگر ہدف آسہِ تختس پٮ۪ٹھ بیٚہنُک، سریٖرس پٮ۪ٹھ بیٚہنُک، دپان سُہ چھُ اکُے تخت یُس دُنیاہس منٛز تہِ روزی، ٲخرتس منٛز تہِ۔ کاش ژٕ پنُن نفس پنٕنۍ حکوٗمت بناوہن، پنُن دِل پانس خٲطرٕ تخت بناوہن۔ اتھ دِلہٕ کِس تختس پٮ۪ٹھ ییٚلہِ بیٚہکھ، تِتھ کٔنۍ کرکھ حکوٗمت اتھ نفسس، یِتھ کٔنۍ جناب امیر المومنین فرماوان۔ اللهم صل على محمد وآل محمد۔ ییٚتہِ آیہِ کۭتیاہ تخت نشیٖن، کۭتیاہ تخت دار، بہتریٖن تخت وول حضرت سلیمان چھُنا؟ قرآنس منٛز کۭژاہ ذِکر جناب سلیمان۔ کوسن پٮ۪ٹھ ٲسٕس حکوٗمت، ہتہٕ وادٕ کوسن پٮ۪ٹھ حکوٗمت، چرندٕ، پرندٕ، انسان، جنات، ہر زُو زٲژ ہُنٛد پٮ۪ٹھ ٲس حکوٗمت حضرت سلیمانس۔ ییٖژاہ حکوٗمت کٔرِتھ توتہِ اوس کانٛہہ نتہٕ کانٛہہ آرزوٗ۔ ییٖژاہ حکوٗمت ٲسِتھ، کیٛازِ اصلی حٲکِم اگر کانٛہہ چھُ، سُہ چھُ پروردگارِ عالم۔ ییٚلہِ أمِس سٲرسٕے پٮ۪ٹھ حکوٗمت ٲس، تُہۍ وٕچھِو تاریٖخس منٛز چھِ واریاہ پیغمبر، یِمن الگ الگ عنایت، الگ الگ شرف پروردگارن عطا ٲسۍ کٔرمٕتۍ۔ ییٚلہِ شرف اوس میلان، اَمہِ پتہٕ ٲسۍ یِم بیٚیہِ آسان دُعا کران، نتہٕ ٲسۍ باقٕے اُمت کھۄتہٕ آسان ساروی کھۄتہٕ افضل یِم، مگر توتہِ ٲسۍ کانٛہہ نتہٕ کانٛہہ آرزوٗ، کانٛہہ نتہٕ کانٛہہ التماس کران۔ پروردگارس چھُ پسند تہِ اگر دُعا کرو، ادعونی استجب پروردگار چھُ وَنان، مےٚ چھُ خۄش کران اگر کانٛہہ استغاثہٕ کرِ، دُعا کرِ، مےٚ چھُ پسنٛد تہِ تُہۍ کٔرِو دُعا۔ یوٗتاہ تُہۍ دُعا کٔرِو، پروردگار وَنان، یوٗتاہ تُہۍ دُعا کران، مےٚ چھُ خۄش۔ بہٕ چھُس خۄش گژھان اگر بندٕ مےٚ دُعا، نتہٕ چھُ عندہ مفاتح الغیب، نتہٕ چھُ ہر کٲنٛسہِ ہٕنٛدِس دِلس پٮ۪ٹھ پروردگار وٲقف۔ چھُنا؟ اگر نہٕ ماجہِ بتہٕ منٛگو، سۄ تہِ نہٕ دِوٲنی، تٔمِس تہِ خۄش کران۔ ییٚلہِ آلو چھُ گوٚبُر کران، أمِس تہِ خۄش۔ نتہٕ چھُ ماجہِ گۄڈَے تران فِکرِ، أمِس چھا بۄچھِ لٔجمٕژ کِنہٕ نہٕ، یہِ تہِ پیاران، یہِ گوٚژھ مےٚ منٛگُن۔ توجہ چھا؟ کیٛازِ أمِس آلو کرُن خۄش کران۔ خالق وَنان، یوٗتاہ تُہنٛدِ دہان منٛز میون اسم نیران چھُ، یہِ چھُو نہٕ تۄہہِ ضایع تہِ گژھان کینٛہہ، بلکہِ ییٖتہِ لٹہِ تُہۍ میون ناو ہٮ۪وان چھِو، بہٕ چھُسو تۄہہِ نامَے اعمالس منٛز تیٖتیٛاہ ثواب لیکھان۔ رب الجلیل وَنان، ییٚمۍ بندن تہِ ییٖتہِ لٹہِ بہٕ یاد آسہٕ کوٚرمُت، تٔمِس ہا کرٕ بہٕ تیٖتہِ لٹہِ، تتھ تختس کرس بہٕ تیٖتیٛاہ پٲے تہِ عطا۔ یہِ حضرت سلیمان، سورُے دیُتنس، حکوٗمت تہِ، ہر کُنہِ چیٖز، ہر کانٛہہ چیٖز دیُتنس۔ ہاں؟ گٔیے وٕچھُن تختے بلقیس، دوٚپُن، یہِ تہِ گوٚژھ۔ چھُنہٕ توجہ چھا؟ ہاں؟ ہُدہُد گوٚو غٲب، تاپھ گوٚو۔ ہے، کتہِ چھُ ہُدہُد؟ آو۔ کیٛاہ سا دٔلیٖل؟ مےٚ وُچھ چانہِ کھۄتہٕ اصل تخت۔ دوٚپُن، مےٚ گوٚژھ یہِ۔ چھُنا قرآن؟ ییٚتہِ چھُوا؟ تُہۍ ما تھٔکِو زٕ وَنو؟ ہے، مےٚ گوٚژھ یہِ آسُن آرزو۔ یِم پروردگارن ہدایتہٕ خٲطرٕ سوٗزۍ، یِم تہِ دپان، ہے، مےٚ گوٚژھ آسُن۔ کُس انہِ؟ ووٚتھ آصف بن برخیا، یہِ اوس پِتُر بوے حضرت سلیمانس پانے۔ گۄڈٕ ووٚتھ جِنات وِنات، ہُہ اَنو، أسۍ اَنو۔ غرض، آصف بن برخیا ووٚتھ، ہے، ژٕ کتہِ انکھ یوٗتاہ جلدی؟ ژٕ کتہِ انکھ یوٗتاہ جلدی؟ پروردگار ونان، دپان، ہر کُنہِ چیٖزس چھُ حل۔ کیٛاہ؟ ہر أکِس نبیَس، ہر أکِس ؤلِیَس، ہر أکِس ہٲدیَس آیہِ یہِ ہدایت دِنہٕ، اگر ژےٚ ہر کُنہِ چیٖزس کانٛہہ چیٖز ضروٗرت چھُے، سُہ چھُے وللہ الاسماء الحسنیٰ، تِم ہا چھِ بہتریٖن اسم۔ یوٗتاہ ژٕ جلدی ژھانٛڈکھ، تِم اسم ہٮ۪کنے تیوٗتاہ عطا۔ ییٚلہِ جناب سلیمانس پرٛژھُکھ، ہے، یوٗت فی الفور کتہِ اوٚن آصف بن برخیان؟ دوٚپُن، أمِس تہِ اوس ورد اسمِ امیر المومنین۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ لٹہِ گوٚژھ آرزو، خالق سورُے ہٮ۪وان کوٚرتھم عطا۔ خالق اکھ چیٖز چھُس نہٕ کینٛہہ، بہٕ چھُس نہٕ رزاق کینٛہہ، رزق دِنہٕ وول چھُس نہٕ، رزق دِنہٕ وول چھُکھ، چھُنا؟ ییٚمِس سُہ دِیہِ بغیر حساب دِوان، ییٚتہِ چھُوا زٕ وَنو؟ بغیر حساب چھُ دِوان، ژیر ما گژھٮ۪م؟ تیٚلہِ تَگہِ مےٚ ژَٹُن۔ مےٚ کراش مےٚ سۭتۍ زٕ وَنو۔ پٔرِو اکھ صلوات۔ اللهم صل على محمد۔ جناب زہرا کٔرِو زیارت قبوٗل۔ آمین۔ دوٚپنَس، پروردگار، بہٕ گوٚژھُس رزاق بنُن، رزق، توتہِ یہِ شرف تہِ گوٚژھُم عطا گژھُن۔ ییٚلہِ یہِ دُعا کوٚرُن، پروردگارو ووٚنُس، گژھ سا، ژٕ گوٚکھ رزاق۔ پگاہ دۄہس ہٮ۪کَکھ ژٕ رزق دِتھ۔ کوٚرُن رزق تیار۔ قرآنس منٛز چھُ وَنان، ہر کانٛہہ یُس تہِ زُو زٲژ أمِس حکوٗمتس منٛز ٲس، یُس تہِ زُو زٲژ، ہر کٲنٛسہِ کٔر اَتھ منٛز شرکت، یہِ رزق اَتھ بناونہٕ خٲطرٕ۔ ہر أکِس عالمس منٛز یہِ تہِ چیٖز، اَمہِ خٲطرٕ چھُ رزق، یِمن چھُ سارنٕے رزق دیُن۔ ییٚلہِ لوگُکھ رزق تیار کرُن، حضرت سلیمانس گوٚو آو پسند۔ أمۍ کوٚر رژھ کھنڈ فخر۔ کیٛاہ؟ دوٚپُن، وۄنۍ بنہٕ بہٕ رزاق۔ ییٚتہِ چھُوا؟ بس یِہوٚے یوت جملہٕ۔ وۄنۍ بنہٕ بہٕ رزاق۔ یوٗتاہ دَس، یوٗتاہ تخت، یوٗتاہ حکوٗمت حٲصِل۔ دوٚپُن، یہِ شرف تہِ گژھٮ۪م وۄنۍ عطا۔ ییٚلہِ تیار گوٚو، کھٮ۪ن سارنٕے خٲطرٕ تیار، دَپان، اکھ ریٚیہِ چھَنہ آسان، مور چھِ آسان، أمۍ تہِ کٔر اَتھ منٛز شموٗلیت۔ ہر أکِس چیٖزس، اَمہِ کھۄتہٕ لۄکُٹ، تٔمۍ تہِ شموٗلیت۔ ییٚلہِ یہِ فخر گوس کہِ وۄنۍ بنہٕ بہٕ رزاق تہِ تیار گوٚو، وۄنۍ چھُ رزق عطا کرُن۔ اورٕ کھٔژ سمندر منٛز گاڈ۔ اے سلیمان، رزق ہسا۔ ہاں، گۄڈٕنیتھٕے ییٚلہِ گاڈ آیہِ، اے رزق حظ، أمۍ کوٚر عرض، ہے دِیِو سا أمِس رزق۔ یِمو تُل تہٕ دیُتہَس۔ دوٚپنَس، سلیمان، بۄچھے ژٔج نہٕ۔ ہاں، بیٚیہِ ہسا گوٚژھ۔ اے دِیِو سا أمِس بیٚیہِ۔ دیُتہَس بیٚیہِ۔ دوٚپُکھ، ہے، ییٖتِس کالس أمِس شِکم پوٗرٕ گژھِ، تیٖتِس کالس دیٖزیو أمِس رِزق۔ ہُم چھِ دِوان، یہِ تہِ چھِ کھٮ۪وان، ہُتہِ چھِ دِوان، یِم تہِ چھِ کھٮ۪وان۔ سلیمان ییٚلہِ واپس آو، اَتہِ وُچھُن رِزق۔ مۄکلیومُت۔ گاڈ وٕچھِن وٕنہِ کھٮ۪وٲنی۔ أمۍ ترٛٲو نظر۔ دوٚپُکھ، ہے، رِزق کوٚت گوٚو؟ دوٚپُس، سُہ کھیوٚو گاڈِ سورُے۔ یہِ چھُ وٕچھان گاڈِ کِنۍ۔ دوٚپُس، ہے، ژٕ چھُکھے گاڈ کِنہٕ بَلاے؟ مےٚ اوس عالمہٕ خٲطرٕ رِزق بنوومُت، ژےٚ ژھُنُتھ سُہ سورُے مۄکلٲیِتھ۔ دوٚپنَس، اے سُلیمان، ژٕ بنہَکھ نہٕ اَکہِ دۄہُک رِزق کینٛہہ، رزاق کینٛہہ اَکے دۄہُک، بلکہِ پروردگار کٔری ژےٚ اَکہِ ؤریُک رزاق عطا، اَکہِ ؤریُک رزاق بنٲوی۔ مگر کاش، یُتھُے ژےٚ گۄڈٕنیُک لقمہٕ مےٚ دیُتُتھ، اَمہِ وِزِ ژٕ کَرہَکھ بسم اللہ۔ یا سلیمان، سٲری تخت آ بننے۔ یہِ رزاقُک تخت ہا گوٚو چون ساروی کھۄتہٕ سخ۔ ژےٚ بنی رزاقُک تخت تہِ، مگر ژٕ اگر اتھ گۄڈٕ شریٖک تھاوہن پروردگارِ۔ اکھ صلوات۔ بس جناب زہرا کٔرِو زیارت قبوٗل۔ حضرت زہرا کٔرنو پرُن قبوٗل۔ تۄہہِ چھُو انشاءاللہ بوٗزمُت تُہۍ۔ جناب پایہِ الہ حضرت جبرائیل، أمۍ کوٚر آرزو پروردگارس، پروردگارا، بہٕ وٕچھا منبع آب، آبُک آگُر وٕچھا۔ شوق چھُم، بہٕ وٕچھا یہِ آبُک آگُر کتہِ چھُ۔ پروردگارن کوٚر أمۍ سُنٛد دعا قبوٗل۔ دوٚپنس، ژٕ کر مشرقس کُن پرواز۔ ییٚلہِ مشرقس کُن پرواز کران، حضرت جبرائیل اتہِ وٕچھُن اکھ دروازٕ۔ امر آس، اے جبرائیل، اتھ دروازس اژھ۔ ژاو جناب جبرائیل اتھ دروازس، اتہِ وٕچھُن باغا دلکشا با صفا، ماشاء اللہ، کوٚرمُت نقل بندِ قدرتن با انتظام، بہترین باغ۔ جناب جبرائیل ونان، بہٕ چھُس سماواتن پھیوٗرمُت، بہٕ چھُس الگ الگ مقاماتن پٮ۪ٹھ ووتمُت، مگر ییٚمہِ دۄہ مےٚ یہِ آرزو کوٚر، بہٕ وٕچھا آبُک آگُر، ییٚمہِ دۄہ یُس باغ مےٚ اَمہِ دۄہ وُچھ، اَمہِ دۄہ یُس مےٚ باغ وُچھ، مےٚ نسا چھُنہٕ پننہِ زندگی، ینہٕ پٮ۪ٹھ بہٕ خالقن وجوٗدس منٛز اوٚنمُت چھُس، تنہٕ پٮ۪ٹھٕ اتھ دمس تام چھُنہٕ مےٚ یُتھ خوٗبصوٗرت باغ وُچھمُت۔ ییٚلہِ یہِ باغ وُچھُم، اتھ منٛز وُچھُم یاقوٗتٕکۍ کیٛاہ سہٕ، زمرُد وُچھُم، الماس وُچھُم، الگ الگ شرف کران یہِ بیان۔ یِم یِم چیٖز ہسا وُچھ مےٚ اتھ باغس منٛز۔ ییٚلہِ بہٕ ژاس، اکھ صلوات پٔرِو زون۔ ییٚلہِ بہٕ اتھ باغس منٛز ژاس، اتہِ وُچھُم جۄیہِ جٲری گژھان، نہرٕ جٲری گژھان، ییٚمہِ سۭتۍ سٲری سیراب گژھان۔ مےٚ کوٚر بیٚیہِ آرزو خالقس، پروردگارا، یہِ آب ہے یِوان چھُ، مےٚ ہاو تہٕ کَتہِ؟ دوٚپُن، پَکھ سا۔ پَکان چھُس باغس، اَتہِ وُچھُم اَکھ تخت، اَکھ سریٖر اَکھ، اَتھ پٮ۪ٹھ صاحبِ محتشم تہٕ محترم بِہِتھ، أمۍ سٕنٛدِ اوٚنٛگُج مُبارکو منٛزٕ یہِ آبِ زُلال جٲری گژھان۔ اللهم صل على محمد وآل محمد۔ ذاکر وَنان، موہبو، أمۍ کوٚر آرزو، ییٚلہِ یہِ وُچھُن اَتھ پٮ۪ٹھ صاحب بِہِتھ، یہِ محتشم اتھ پٮ۪ٹھ بِہِتھ، محترم اتھ پٮ۪ٹھ بِہِتھ، أمۍ کوٚر بیٚیہِ آرزو، خالق، مےٚ وَن یہِ صاحب ہے اتھ پٮ۪ٹھ بِہِتھ چھُ، یہِ صاحب کُس چھُ؟ بہٕ کرٕ ہا زیارت أمِس صاحبہٕ سٕنٛز۔ ییٚلہِ یہِ بوٗز پروردگارن، امر آو حضرت جبرائیلس۔ کیٛاہ امر آس؟ خۄشنوٗدِ امام زمانہ پرو گۄڈٕ بآوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ ادٕ سپدُس ندا یا جبرائیل، ادٕ پردٕ، اَن بجا عرض۔ یا جبرائیل نزدیٖک گٔژھِ، احترام سان گٔژھِ، استقبال کٔرۍزٮ۪س مگر احترام۔ موجوو، ادٕ سپُدُس ندا جبرائیل۔ یا بیٚیہِ وَنَے، کیٛازِ نہٕ جناب زہرا کَرنو زیارت قبوٗل؟ اَدٕ سپُدُس ندا یا۔ یا جبرائیل، پردٕ تُلکھ نا، پردٕ تُلکھ نا، برونٛہہ کُن گژھکھ نا۔ عرض و سلام أنِس چھِ برونٛہہ کنہِ پہچان۔ ییٚلہِ جناب جبرائیل گژھان، بوٗزِتھ حُکمِ رب الجلیل دَمہِ فوراً۔ کُس کُس وَنہِ لولہٕ سان امیر المومنین سٕنٛدِ ناوٕ؟ امیر المومنین، عالمُک امام۔ وُچھُن سُہ اوس۔ مالک آب امیر المومنین، مالک آب مشکل کشا، وُچھُن سُہ اوس۔ مالک آب ہا مولا۔ بیٚیہِ وَنَے ژٕ وَنَے، مالک آب چھُ شیرِ خۄداے۔ مگر أسۍ کَروس آگس آلو آگاہ، ژےٚ آب یٲری سارنٕے کران چھُکھ، ژےٚ اَمہِ آبُک مٲلِک چھُکھ۔ مگر آگاہ نظر ترٛاوَکھ نا کربلا، آگاہ نظر ترٛاوَکھ نا علی اکبر چھُے ترٛیش ہیوٚت، آگاہ نظر ترٛاوَکھ نا حضرت عباس چھُے ترٛیش ہیوٚت، آگاہ نظر ترٛاوَکھ نا امام حسین چھُے ترٛیش ہیوٚت۔ وُچھُن سُہ اوس۔ بوٗزِتھ حُکمِ رب الجلیل دَمہِ فوراً۔ نظر ترٛٲوٕن، اَتہِ وُچھُن مٲلِک یا امیر المومنین۔ عزادارو، ذٲکِر وَنان، تکلیٖف تہِ گژھِ یا حسین کٔرِتھ۔ یُس مٲلِک آب، مگر تٔمۍ سٕے کِش گرٛاے کٔر مرگن۔ خلقو، یہِ دُنیا بے وفا چھُ۔ دَپان کوتاہ بے وفا چھُ یہِ دُنیا، مویبو۔ یہِ دُنیا چھُ کیٛازِ باسان یہِ بے وفا یہِ دُنیا؟ یَس امام حسینُن باب اوس بخشان دُنیاہس آب۔ یُس دُنیاہس آب بخشان، دپان سُہ درٛایاو تِہُنٛدُے امام حسین۔ کۄچھِ کٮ۪تھ ہٮ۪تھ جانِ جگر، ترٛیش منٛگنہِ پٮ۪ٹھ فرات دٔریاوس۔ ییٚلہِ درٛاو، مگر اَتہِ کیٛاہ کوٚرہَس؟ دیُتہَس نہٕ اصغرس قطرٕ آب۔ دُنیا سو بلا۔ عالمُک امام درٛاو ولایت۔ آے عزادارو، امام ہاشم، امام حسین، مدنی اکبر ڈولان، أمِس چھُ حضرت عباس ڈولان، ڈولان۔ نرِ بوترٕ مٲلۍ، اے بوترٕ مالیو، تۄہہِ ما گژھِ تکلیٖف؟ مظلوٗمِ کربلا ہا تنہا روٗدمُت۔ امام حسینس ما کانٛہہ یاورا، امام حسینس ما کانٛہہ دردِل؟ مگر یتھ مجلسہِ منٛز بوترٕ مٲلۍ، اکھ اکھ بوترٕ مول ہا تُلہِ نرِ، ویل کرن نا مظلوٗمِ کربلا سٕنٛدِ ویرِ۔ مولا۔ ہے مےٚ گوٚژھ کاک عزادارو۔ ہے امام حسینا بیکس، امام حسینا مظلوم۔ أمِس ہا چھِ دردِل سٲری ڈولان۔ دیُتہَس نہٕ موسمس قطرٕ۔ بولو۔ تہٕ تمام۔ مےٚ ہوو گاہے تہِ آبن جگر زوٗن، دیٖتُم قطرٕ۔ بٔڑۍ بابٕنۍ پاسو۔ رسوٗلِ خۄداے سُنٛد، ہے، بہٕ چھُس نا نواسے رسوٗل، ہے، بہٕ چھُس نا نواسے رسوٗل۔ دیٖتُم قطرٕ۔ بس یِہوٚے گوٚو پَرُن۔ امام حسین کٔرۍنو قبوٗل۔ بیٚیہِ وَنہِ اَکھ کَتھ، یَتھ مجلِس منٛز پوٚتُر مٲلۍ۔ خۄدایا شفیع چھُے پوٚتُر مول امام حسین۔ پرٛٮ۪تھ پوٚتُر مٲلِس تھٲیزِ پوٚتُر سایہِ موٗجوٗب۔ یہِ بے کسی زانہِ امام حسین۔ یہِ مظلوٗمی زانہِ امام حسین۔ عزادارو، عزادارو، امام حسین۔ عالمُک پیشوا چھُ فوجِ اشقیاہس برونٛہہ کنہِ۔ یورٕ چھُ امام حجت کران، یورٕ چھُ امام درس دِوان، یورٕ چھُ امام قرآن ونان۔ مگر فوجِ اشقیا کیٛاہ اورٕ کران؟ ہے عزادارو، تۄہہِ ما گژھِ تکلیف؟ ؤلِو نرِ تُلو نا امام حسینس سۭتۍ، مظلوٗمِ کربلاہس سۭتۍ کرو لیلہٕ۔ مےٚ چھُ یقیٖن کانٛہہ پوٚتُر مول آسہِ نہٕ یُس نہٕ امام حسینس سۭتۍ لیلہٕ کرِ۔ آ موہبو۔ اے امام حسین چھُنا درٛامُت فوجِ اشقیاہس برونٛہہ کنہِ۔ أمِس ما کتھن کانہہ کانٛہہ تھاوان؟ اورٕ کیٛاہ چھِس کران؟ اورٕ چھِس پام دِوان۔ مظلوٗمِ کربلاہس پام دِوان۔ کۄس پام؟ ہے پوٚتُر مالیو، ہے پرٛٮ۪تھ پوٚتُر مٲلِس روٗزِن پوٚتُر سایہِ موٗجوٗد۔ ہے یہِ پوٚتُر دود ہا زانہِ امام حسین۔ ہے یِم پوٚتُر مٲلیا کرن لیلہٕ، نریا تُلن امام حسین ویرِ۔ یتھ مجلس منٛز آ موہبو۔ دِژہَس بام، خاک بنیا۔ ہے پوٚتُر مٲلۍ چھِ یَتھ مجلِس منٛز۔ شاکا پوٚتُر مولا، یُس تھر رٹہِ امام حسینس۔ مگر أکِس أکِس ریشہِ کھیٚتِس آلو۔ اکھ اکھ تُلہِ نرِ شیرِ خۄداے سٕنٛدِ ویرِ۔ بس بام، بس یا حسین۔ شیرِ خۄدایَس بنیٲدۍ، گژھ آبہٕ مۄکلہِ شیرِ خۄدایَس، یا حسین، آز کتہِ چھُو؟ کتہِ چھُو شیرِ خۄدایہِ؟ کتہِ چھُو مٲلِکہِ؟ یا حسین، آز کتہِ چھُو؟ کتہِ چھُو مٲلِکہِ آب؟ گٔیے نا تس خبر، ہٮ۪تھ آبِ کوثر۔ ژٔٹِتھ کفن یی ہے لارٕ۔ سُہ یی ہے کفنس پارٕ پارٕ کٔرِتھ۔ دپان، مگر ییٚلہِ اوشرُک پیشُن سپُد، افسوس واویلا۔ اہل بیتن اصحابس تھوٚو نہٕ کانٛہہ تہِ آبن کانٛہہ احوال۔ معصوم العطش العطش۔ بابو، بابو فریاد دِوان۔ ییٚلہِ فریاد ٲسۍ نا دِوان، دپان، یِم فریاد آسہِ امام حسین بوزان۔ یِم فریاد بوٗزِ مظلومِ کربلا۔ عزادارو، کیٛاہ کرِ امام حسین؟ آ محبو، ادرو۔ کرو؟ شیرِ امام حسین فریاد دِوان۔ مگر دپان ییٚلہِ اوشُرٕچ رٲژ ٲس، امام حسین اوس، ییٚلہِ مردٕنہِ سامان اوسُس شیران، ییٚلہِ مظلومِ کربلا مردٕنہِ سامان اوسُس شیران، دپان جناب زینب درٛاے۔ حضرت زینب پھیٖرٕ خۭمہٕ پتہٕ خۭمہٕ۔ جناب زینب چھِ دِلاسہٕ دِوان، اکھ أکِس سٲری رۄخصت ہٮ۪وان کرُن۔ مگر عزادارو، ییٚلہِ جناب زینب وٲژ جناب حسین سٕنٛدِس خۭمس منٛز، ییٚلہِ جناب زینب خۭمس منٛز، امام حسینس خۭمس منٛز وٲژ، اتہِ کیٛاہ وُچھُن؟ اتہِ وُچھُن بوے مردٕنہِ سامان۔ اتہِ وُچھُن سکر کران مظلومِ کربلا۔ اے پوٚتُر مالیو، اے عزادارو، حضرت زینبس سۭتۍ تُلۍ نرِ کِتھ کٔنۍ لیلہٕ کران؟ وٕچھس ییٚلہِ بیٖبی زینب مردٕنہِ سامان۔ جناب زینب آیہِ لارا لارا، وٕچھس ییٚلہِ بیٖبی زینب مردٕنہِ سامان۔ لارا لارا آیہِ جناب زینب، خاک بنیا یتھ مجلسہِ منٛز کورِ مٲلۍ۔ چھا کانٛہہ کورِ مولا یُس امام حسینہِ ناوٕ ساتھ روزِ؟ آلو دیُت جناب زینبن۔ کیٛاہ ووٚننس؟ مگر أکِس أکِس کورِ مٲلِس آلو۔ دوٚپنس، وایو، ہو کورِ۔